आर्टिफिशियल इंटेलिजेंस यानी मसनूई जहानत। आर्टिफिशियल इंटेलिजेंस, मसनूई जहानत, यिनवोल पगा। रेडियो साइंस सीरियल आर्टिफिशियल इंटेलिजेंस पेशकश विज्ञान प्रसार भारती। दोस्तों, रेडियो सीरियल यिनवोल पगह किस पतमिस एपिसोडस मजन बूज असे योदवै मसनूई जहानत तो अमुक कुलहुम ख्याल छरा नबी ख्याल छु, यह छु अख इत्तेफाक। सानियो कदीम लिखारियों छ कदीम किताबन अंदर की तिथ तस्वीर दिचमच यम या ति मुतवजी छ या यमन हिशर छु जदीद जमान चन तिमन मशीनन सत यम मसनूई जहानत सान काम छ करान। यह कत छ टाकार जदीद जमान च मशीना आसन जह कदीम जमानस मज मौजूद, ताहम छन तखयलस तो तसव्वुरस कह हदबंदी आसान। यथ कथि छुन कह शक ज कदीम लिखारिन हिंदिस तसव्वुरस तो जदीद जमान चन मसनूई जहानत वाजन मशीनन हिंदिस काम कार करने किस तरीकस मन छुन कह हिशर, यमन छुन बिल्कुल ति कह वाट। ताहम यलि अस तसव्वुरातन हंजन यमन परवाजन हुंद मुताल करान छ तो सु मुताल जदीद जमान चन इजादातन मद मुकाबिल थावान छ अख मजेदार वसील छु बनान। पतमिस एपिसोडस मज कोर अस तथ कहानी मुतलिक बहस यथ जोग वशिष्ठ नाव छु तो युस जन महाऋषि वाल्मीकियन लिखमस छ। अस करनयु तुह जान त्रेन जंगबाज मशीनन सत यानी दाम, व्याल तो कट। बेय वोन अस अकिस भूत आत्माई मुतलिक, ताहम छु बासान ज अथ फहरिस्तस मज गछ बेय ति वारिहन हुन नाव दर्ज। वलियो तेलि कड़ो बद बेय केह कदीम दास्तान यमन अंदर सो सूरत हाल आसि यथ मज तिथ मशीन आसन यम जदीद मसनूई जहानत वालन आलातन हुन नकल बास। इसलिए करो पानस अंदर साइंसी मिजाज पैदा। गोड़े पैदा करना आमत मफरूज त्रावोक फिलहाल पस पुश्त तो पक्यो अस सत ख्यालातन तो तसव्वुरातन हिंदिस अकिस दिलचस्प सफरस पे। अत सफरस दौरान कति हेकोक अस रिश तो सारी का पथ कुन त्रवित। जाहिर छु ज तिहुंद मोल ति आसि अत सफरस मज अस सत पक्यो तेलि यह सफर करो शुरू। वही पे पोज कदम दिमस न ब्रोह कुन पकन। अति रोज यतक छुक यह लंगनी हुंद हुकुम कदम ते पकजे न ब्रोह कुन। तेलि क्या करक स अगर मैं कदम बढ़ो कदम करक। ठहर दपान छसै ठहर वच करान क्या छु पकान ब्रोह कुन। हया पंजा से छुइना मरनु कहत खोफ। बेशक छु मैं मरनु खोफ मगर मैं सन छुन बासान स छक मोतुश देवी। यताम जी चान्य वनुक तोलुक छु बुछस मोत देवी बुछस लंकनी लंकाई हिंज राचदर बुछस दोहस रातस लंकाई अंदर अचन वालन लुकन पे नजर गुजर थवान। मजाल छा वाव जोड़ ति क्या अचे लंकाई अंदर म्यानी इजाजत वराई। गो ना चिचक अख दरबान जनान दरबान चुन नौकरी छ सठा मुश्किल अवै छुसै वनान दरबान बाय
أكيد كن روز يوت زان بلنكا يمز داخل گس چٲنِس اتھ جوٗرتس پیٚیہِ ضروٗر سزا دیُن ژےٚ لٲجِتھ لڑٲے کرٕنۍ یوت گۄسہٕ چھُنہٕ جان وٕچھ مُخالین پٮ۪ٹھ کیٛاہ چھےٚ مُخالہِ تراوان وۄنۍ ہرگاہ مےٚ شرارت کھوٚت یہِ گژھِ نہٕ چانہِ باپتھ جان کینٛہہ کیٛاہ ژےٚ کوٚرتا مےٚ دھمکی دِنُک جوٗرت ژٕ چھُکھ نا میٲنِس یتھ پہاڑ ہِوِس پانس کھوژان کینٛہہ رکھ بیاکھ ژےٚ کیٛاہ ژٕ بوزکھ نہٕ میون کینٛہہ وۄنۍ گوٚو تِتھے پٲٹھۍ ژےٚ سۭتۍ پکُن یِتھ کٔنۍ ژٕ یژھان چھکھ تقسیٖر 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 ہے بِچٲری ژےٚ نے میون اکھ دوٚگ تہِ برداشت کوٚرُتھ وٕچھ بِچارِ نس گٔیس اکے دگہِ سۭتۍ اوٗرۍ ؤسِتھ ہے مےٚ دیٖزِ معٲفی مےٚ کَرے سٮ۪ٹھاہ کوٗشِش ژےٚ اصوٗلو سۭتۍ سمجاونٕچ مگر ژےٚ بوٗزُتھ نہٕ کِہیٖنۍ وۄنۍ نیر مہربٲنی کٔرِتھ أکِتھ کُن ترٛاو مےٚ جاے مےٚ چھُ لنکایہِ ہٕنٛدِس رازس سان مےٚ نِش چھُنہٕ زیادٕ وقت ہے طاقتور شخصا ژٕ کُس چھُکھ نہ چھُکھ ژٕ باسان کانٛہہ آتما نہ کانٛہہ دیوتا نہ چھُکھ ژٕ کنر نہ چھُکھ گندر تِمن چھنہٕ ییٖژ ہٮ۪مت ییٖژاہ زن ژےٚ ہٲو ہے شکتی شالی مہربٲنی کٔرِتھ کر ژٕ وۄنۍ پنُن ناو بیان بہٕ چھُس صرف اکھ بنٛگ ایودھیایہِ ہٕنٛدِس رازٕ بھگوان رام سٕنٛدیو بھگتو منٛز اکھ ہاں اگر اکھ بھگت اکھ غلام یوٗت شکتی شالی چھُ بہٕ چھس حٲران زِ رازٕ کوتاہ آسہِ پان ہے شکتی شالی گژھ اژ ژٕ لنکایہِ اندر مےٚ چھُنہٕ باسان ژےٚ چھُے کانٛہہ خوف خطرٕ تتہِ رشی سارکا بیٹا کیٛاہ سا چھُو کران پاپا جی تۄہہِ چھو پتہ زِ آز کل چھِنہٕ أسۍ سکوٗل ہٮ۪کان گٔژھِتھ تہٕ چوٗنٛکہِ یِمو لوگ ٹیلی وِجنس پٮ۪ٹھ راماین سیریل دُبارٕ ہاوُن اسہِ دوٚپ أسۍ وٕچھو یہِ بیٚیہِ اکہِ لٹہِ ٹایم پاس کرنہٕ مۄکھ یہ میڈیا وٲلۍ تہِ کیٛاہ سا چھِ ٹایم پاس کرنہٕ مۄکھٕ پرٛٲنۍ چیٖز بار بار ہاوان پاپا جی راماین چھےٚ ٹایمہِ نِشہِ مُچھِ أسۍ ہٮ۪کو یہِ سیریل بار بار وٕچھِتھ آز چھِ یِم ہاوان لنکنی تہٕ ہنومانس متعلق ایپسوڈ بڑٕ جان پٲٹھۍ چھُ یہِ فلماونہٕ آمُت رشی بیٹا ژےٚ چھی باسان زِ لنکنی چھےٚ راتھ ماز سۭتۍ بنیمٕژ کانٛہہ انسان ژےٚ وٕچھتہٕ أمۍ سُنٛد مۄچر میون مطلب چھُ سایز وٕچھ کِتھ پٲٹھۍ دیُت امہِ أکِس طاقتور شخصس چیلنج تہٕ پاپا جی تۄہہِ کیٛاہ چھُو باسان تۄہہِ چھُو باسان سُہ اوس اکھ روبوٹ اتھ منٛز کیٛاہ چھُ اسُن لایق ژےٚ چھی پٔزۍ پٲٹھۍ باسان زِ کانٛہہ انسان ہیٚکہِ یوٗتاہ بوٚڑ روبوٹ ٲسِتھ ہنا سوٗنٛچِو بیٹو کیٛاہ کانٛہہ گیٹ کیٖپر میون مطلب چھُ دربان ہیٚکیٛاہ دُہکٮ۪ن 24 گٲنٛٹن ڈیوٹی دِتھ پاپا جی تُہنزِ کتھِ منٛز چھُ دم باسان اچھا لنکنی ورٲے چھُنہٕ اسہِ بیٚیہِ کٲنٛسہِ گیٹ کیٖپرس مُتعلق زانٛہہ بوٗزمُت یُس لنکایہِ ہٕنٛدِس مین گیٹس پٮ۪ٹھ ڈیوٹی دِوان آسہِ ہا سۄ چھا ٲسمٕژ لگ بگ اکھ روبوٹ ہِش یس مصنوعی ذہانت ٲس وٕچھ بیٹا زیادٕ بہتر ہٮ۪کو أسۍ یِتھ پٲٹھۍ ؤنِتھ زِ لنکنی ٲس اکہِ تِتھِ روبوٹُک تصوُر یس اندر مصنوعی ذہانت تراونہٕ ٲس آمٕژ تِکیازِ تمہِ زمانہٕ ٲسۍ نہٕ روبوٹ یہ چھُ لِکھٲرۍ سٕنٛدِ دٮ۪ماغُک شاہکار ییٚمہِ لنکنی وجوٗد بخش یۄس واریاہ حدس تام سانٮ۪ن آز کال چٮ۪ن تِمن مشیٖنن ہِش چھےٚ یِمن اندر مصنوعی ذہانت چھےٚ تراونہٕ آمٕژ پاپا جی یی چھُس بہٕ ونُن یژھان تۄہہِ چھا پتہ راماینس اندر چھُ تیُتھ اکھ کردار یُس مےٚ باسان چھُ واریاہ دلچسپ تہٕ حٲران کرن وول چھُ یوٗت بہٕ زیادٕ تتھ کردارس متعلق سونچان چھُس تیوٗت چھُ سُہ عجیٖب باسان پاپا جی تُہۍ چھِو ونان راون نہ تیٚلہِ ہنومان نہ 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 ہنومان نہٕ کینٛہہ تسُنٛد کردار اوس طاقتُک گُمنڈ آسنہٕ ورٲے خدمت کرنٕکِس جذبس پوچھر دِنچہِ اکہِ مثالہِ رنٛگۍ تخلیق کرنہٕ آمُت تیٚلہِ کُس چھُ سُہ کُمبکرن کُمبکرن کیٛازِ وٕچھ ژٕ گوٚبرو وننہٕ چھُ یِوان زِ کُمبکرن اوس 6 رٮ۪تن شۄنگان تہٕ باقٕے 6 رٮ۪تن ہُشار روزان
دپان تس کی تلسماتی ہتھیار چلاونچ سخ مہارت حاصل. ہتھیار مطلب؟ تھی ہرگاہ سوچو زِ تم ہتھیار میزائل یمن مصنوعی ذہانت آسہ کی غلط چھن دپان سوس واریاہ طاقتور. تۄہہِ چھا باسان زِ تیُتھ نفر کیا آسیا راتھ تہٕ ماز سۭتۍ بنیو کانٛہہ فٲنی تخلیق؟ پاپا جی بچس تہند ونن مانان مگر امیک کیا مطلب چھ سہ چھ 6 ریتن شونگان تو 6 ریتن ہوشیار روزان؟ أکِس عام انسانس متعلق ہیکو نہٕ یِژھ کانٛہہ مثال دِتھ. وٕچھ بیٹا مےٚ چھُ باسان زِ امہِ کہانی ہٕنٛدۍ تخلیق کارن چھُ اکہِ تِژھِ مشیٖن ہُنٛد تصور دیُتمُت یتھ اندر مصنوعی ذہانت بٔرِتھ آسہِ. تاہم چھِ تخلیق آمٕژ أکِس انسٲنی وجوٗدس تامٕے محدوٗد کرنہٕ تِکیازِ تمہِ وقتہٕ آسان نہٕ یِژھٕ مشیٖنہٕ موٗجوٗد آسان. کیا مطلب چھُ پاپا جی؟ وٕچھ سا کورِ ییٚلہِ کانٛہہ انسان سخ محنت مشقت واجیٚنۍ کانٛہہ کٲم کران چھُ سُہ چھُ وارٕ وارٕ تھکان تہٕ سُستہٕ گژھان. سُہ چھُ یژھان زِ زیادٕ کھۄتہٕ زیادٕ کالس آرام کرُن یُتھ زن دُبارٕ کٲم کرنس کیُتھ تس اندر طاقت پٲدٕ گژھِ. یِتھ کٔنۍ زن أسۍ دۄہس کٲم کار کران چھِ تہٕ راتس شۄنگنہٕ سۭتۍ پنُن پان دُبارٕ ترٕ تازٕ کران چھِ. کٲم کرن وٲلۍ مزور یا باقی لوک چھ شامس سُلے شونگان تہٕ گاش پھلنس تام مست آسان شنگِتھ تِکیازِ تِم چھِ دۄہس محنت مشقت سان کٲم کرنہٕ سۭتۍ تھکان. ہاں بیٹا یوٗت انسان زیادٕ محنت مشقت کران چھُ تیوٗت چھُ تس آرام کرنُک مطلب نِندٕر تراونُک حاجت پیوان. اس لیے آسہِ راماین لیکھن وٲلۍ تخلیق کارن یہ زونمُت زِ اگر کانٛہہ نفر لگاتار 6 ریتن کٲم کران روزِ تس گژھن کم کھۄتہٕ کم 6 ریتھ آسٕنۍ آرام کرنہٕ باپتھ یعنی شنگنہٕ باپتھ یُتھ سُہ سرتاز سپدِ. بے شک چھُنہٕ مشیٖنہِ پیوان یوٗت زیادٕ کالس آرام کرنُک ضروٗرت. پاپا جی بنان چھ زِ یوٗت بوٚڑ روبوٹ چلاوُن یا اتھ شہرن سنبھالُن آسیا واریاہ مشکل او مۄکھ آسان تِم أمِس 6 ریتن باپت اکے ساتہٕ چارج کران. میون مطلب چھُ مےٚ توٚر تہِ فکرِ ییٚلہِ مےٚ یہِ دیو دلیل بوٗز. ندما آسان یم امِکۍ پارٹس 6 ریتن لگاتار استعمال کرنہٕ یِنہٕ کِنۍ خراب گژھان تہٕ پتہٕ آسان یم بیٚیہِ 6 ریتھ یم ٹھیٖک کرنس لگان. نہ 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 مےٚ چھُنہٕ باسان تیُتھ کیٚنٛہہ آسیا زانٛہہ سپدان. پاپا جی تُہۍ کِتھ کٔنۍ چھِو یوٗتاہ یقیٖن سان یہِ ونان؟ وٕچھ سا بیٹا بہٕ چھُس یہِ امہِ کِنۍ ونان زِ تتھ زمانس منٛز آسان نہٕ یِژھ مشیٖنہٕ کینٛہہ. یہِ کینٛژھا تِمو لیوٚکھ تہِ اوس سورُے تصورس تہٕ خیالس پٮ۪ٹھ مبنی. اتھ ٲس نہٕ حقیٖقتس منٛز کانٛہہ بُنیاد. وۄنۍ ییٚلہِ نہٕ یِژھ مشیٖنہٕ موٗلے موٗجوٗد آسہٕ تیٚلہِ کیٛاہ چھُ خراب گژھنٕچ یا شیرنٕچ کتھٕے کرٕنۍ. تُہۍ درٛٲو سونچنہٕ کِس طاقتس منٛز راماین کِس تخلیق کارس برونٛٹھ. تِکیازِ وٕنکٮ۪ن کِس زمانس منٛز چھےٚ اسہِ نِش یِژھ مشیٖن دٔستیاب اس لیے چھُ قۄدرتی طور صحیح زِ یِمن مشیٖنن ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھو أسۍ راماین کِس تخلیق کار سٕنٛدِس سونچہِ نِش برونٛٹھ نیرٕنۍ. پاپا جی ہاں بیٹا راماینس اندر چھا کانٛہہ تیُتھ کیریکٹر یُس تۄہہِ پسنٛد چھُو؟ آ بالی سُگریون سُنٛد بوے. مےٚ چھُ یہِ کیریکٹر ہنا عجیٖبٕے پہن. باسان چھُنہٕ زِ یِتھ پٲٹھۍ یہِ باونہٕ چھُ آمُت سُہ کیٛاہ چھُ کٲنٛسہِ رتھ تہٕ ماز وٲلِس انسانس سۭتۍ کانٛہہ میل کھٮ۪وان. پاپا جی تِکیازِ راماینس اندر چھُ لیکھِتھ زِ ییٚمِس تہِ کانٛہہ مُصیبت یِوان اوس تمیُک نٮ۪صبن اوس أمسٕے بالِس سۭتۍ منسوب. پاپا جی شاید چھُ یِہوے وجہ ییٚلہِ بھگوان رام اوس تیٖر لایان سُہ اوس کُلٮ۪ن ژھایہِ ژوٗرِ روزان. مےٚ کیٛاہ سا پزِ راماین ٹی وی سیریل کِس پروڈیوسر سُنٛد شُکریہ ادا کرُن. کم سے کم تۄہہِ مِلیو موقعہٕ زِ راماین کٮ۪ن کینٛژن زٲوِلٮ۪ن نۄقتن مُتعلق ہیٚچھنُک. نہ پاپا جی تِژھ چھنہٕ کتھ. یہِ گوٚو ٹھیٖک ہنا کٔرِو غور. تُہۍ ہیٚکوا کُنہِ تِتھِس تخلیقس مُتعلق سوٗنچِتھ یُس پانس سۭتۍ مُقابلہٕ کرن وٲلۍ سُنٛد نٮ۪صٕب طاقت پانس اندر جذب کرنٕچ توٚژھ آسہِ تھاوان؟ نہ پاپا جی نہ. وٕچھ سا بیٹا مےٚ چھُ باسان زِ راماینٕکۍ تخلیق کارن چھُ اکھ تیُتھ تصور دیُتمُت یُس وُنہِ بارسس یِنٕے چھُ. یہِ چھُ یِنہٕ وٲلِس وقتس منٛز مُمکِن ییٚمہِ کہِ برکتہٕ بجلی آسہِ تارو ورٲے اکہِ چیٖزٕ پٮ۪ٹھٕ بیٚیِس چیٖزس منٛز منتقل گژھان. پاپا جی تُہُنٛد مطلب چھا زِ یِنہٕ وٲلِس وقتس منٛز آسہِ زانٛہہ تِژھن مشیٖنن ہُنٛد بناوُن مُمکِن یِم تارو ورٲے ہِیو مشیٖنو پٮ۪ٹھٕ طاقت آسان رٹان یا تتھ دِوان؟ آ بیٹا بالکل. وُنکٮ۪ن چھِ ٹیکنالوجی تجرُبٲتی مرحلس منٛز تاہم ہیٚکہِ یہِ یِنہٕ وٲلِس وقتس منٛز سٲرسٕے دُنیاہس منٛز دٔستیاب ٲسِتھ. او
رامان لکھن ول تخلیقارن تہ دراصل یتھی ٹیکنالوجی ہند تصور دیتمت. سارکا بیٹا یت کن یہ کت ون چھن ٹھیک. بہتر گو یت پٹ ون زِ یہ تصور چھ واریاہس حدس تام میل کھیوان تتھ ٹیکنالوجی سی یس ونکن کس دورس مز بارسس یوان چھ. یم سات رامائنک تخلیق کار امس حد روس طاقت دنک سوچان آسیا تس آسیا نہ دماغس مز آز کل چہ ٹیکنالوجی ہند اخ ذر تہ کانٛہہ خیال یا تصور. سہ اوس یژھان بالیس لافٲنی بناون تس ناقابل شکست بناون. او مہ کوٚر تٔمۍ یہِ خیٲلی تصور اختیار. پاپا جی پزر چھ یہ بہ گوس سٹھا کنفیوز. مے پزِ راماین لیکھن وٲلِس تخلیقارس مبارک کرُن یم تصور کہ طاقت ست تہ کینژھا بار سسون یتھ أسۍ آز کل مصنوعی ذہانت واجنہ مشین ونان چھ. یا پزِ مے پاپا جی یس کریڈٹ دیُن یتھ سندس سائنسی مزاج کِنۍ یِتھ ہشرنٲنۍ درٛاے. دۄشوٕنی. ولو پاپا جی ولو میں ووت یوت کال تہ انتظار کران زِ تُہۍ کر یِیِو گھر واپس. سارکا بیٹا کیازِ ژےٚ ما چھِ میانہِ باپت کینٛہہ سرپرائز چیزا کھٮ۪نہٕ باپت تیار کوٚرمُت. پاپا جی تۄہہِ چھا باسان زِ سارکا رنہِ پانہٕ کانٛہہ چیز یہ چھنہٕ پانہٕ اوٚنگُج تہِ تُلان. اگر أمِس بٕتھِس پٮ۪ٹھ مٔچھ چھنا بیہوان یہ چھا مےٚ دِوان ناز مٔچھ ژٔلراونہٕ باپت. میون رشی بوے چھُنا دۄہہِ دۄہس گرچے کامہِ آسان کران. اتھ منٛز کیٛاہ شک چھُ بہٕ کران چھُس. کرانی چھُکھ. اچھا اچھا تُلِو وۄنۍ تھٲیِو وۄنۍ بحث کرُن. سارکا بیٹا مےٚ ووٚن تہٕ ژٕ کیازِ ٲسکھ میون انتظار کران. پاپا جی آز کل چھُنا ٹیلی ویژنس پٮ۪ٹھ اکھ پرون سیریل چلان. خبر کُس. پاپا جی تۄہہِ چھنا خبر مہابھارت سیریل. اوکے مہابھارت سیریل. آز وٕچھ اسہِ اکھ کیریکٹر تس ٲسۍ ونان گٹوٹ کچ. آ سُہ اوس بھیم سُنٛد نیٚچوٗ یُس پانڈوو منٛزٕ اکھ اوس تہٕ تس سٕنٛز بوٗت آتما آشنہِ ہڈمباے ہُنٛد. دپان تس اوس نہٕ زینہٕ گرِ کلس پٮ۪ٹھ مس کہیٖنۍ. تسُنٛد ڈیٚکہٕ اوس أکِس ۂستہِ سٕنٛدِس ڈیٚکس ہیوٗ. دپان یہِ اوس أکِس قدیٖم چیٖزس ہیوٗ یتھ گٹ ونان ٲسۍ. امہِ کِنۍ اوس أمِس ناو گٹوٹ کچھ پیومُت. سنسکرت زبٲنۍ منٛز چھِ اُٹ کچھ ونان تس یس نہٕ کلس پٮ۪ٹھ مسٕے آسہِ. او مزدار سٹھا دلچسپ. وٕچھ بیٹا مہابھارتس اندر یہ کینژھا گٲشراونہٕ آمُت چھُ تمہِ سۭتۍ چھُ اسہِ یہِ سمجھ یِوان زِ سُہ چھُ سٮ۪ٹھاہ جسیٖم یعنی بوٚڑ اوسمُت. دپان تس چھِ جادویی طاقت تہِ ٲسمٕتۍ یِمن ہٕنٛدِ مدتہٕ سۭتۍ سُہ پنُن پان سٮ۪ٹھاہ بوٚڑ اوس ہٮ۪کان بنٲوِتھ. سُہ چھُ تیوٗت طاقتور تہٕ بہادُر اوسمُت زِ سُہ اوس کھۄرٕ سۭتۍ اکھ معموٗلی زیٖر کرنہٕ سۭتۍ ہٮ۪کان فوج کِس فوجس بُنِل کٔرِتھ. تتھ عظیٖم جنگس دوران اوس سُہ پانڈون سۭتۍ. ہے پاپا جی یہ چھُ باسان صحیح تِکیازِ سُہ اوس پانڈون ہٕنٛدِ یِنہٕ والہِ نسلُک بوٚڑ ہیوٗ نیٚچوٗ. تمہِ باوجوٗد ہیوٚک تٔمۍ پنُن جسم تیوٗتاہ بوٚڑ بنٲوِتھ زِ تٔمۍ کوٚر اکھ شُنی فوج لتہٕ منٛز. اکشونی سُہ کوٗتاہ گوٚو. وٕچھ سا سارکا بیٹا یہ کینژھا وضاحت اسہِ نِش دٔستیاب چھِ. تمہِ مُطابق گوٚو اکھ شُنی برابر 21,807 رتھ 21,807 حٔسۍ 65,610 گُرۍ سوار فوجی تہٕ 1,09,350 پیدل فوجی. پاپا جی اگر أسۍ یہِ سورُے جمع کرو یہ چھُ سمان برابر 2,67,000 جنگ بازن برابر. یہ ونُن زِ مران کٔرۍ گٹوٹ کچھن ییٖتۍ فوج لتہٕ منٛجہِ یہ چھا باسان یِہے داستان ہِش. وٕچھ بیٹا تمہِ وقتہٕ ما آسیا یہِ مُمکِن مگر اکھ کتھ یۄس اہم چھِ سۄ گٔے یہِ زِ مہابھارت لیکھن وٲلۍ سٕنٛدِ مُطابق اوس گٹوٹ کچھ ہٮ۪کان پنُن پان واریاہ حدس تام بوٚڑ بنٲوِتھ. یوٗت زیادٕ زِ تسٕنٛدِس موٗدمٕتِس جسمس تل تہِ گٔے ییٖتۍ فوجی. پاپا جی اتھ چھُ یی تران فکرِ زِ سُہ آسہِ ہے نہٕ کانٛہہ رتھ یا مازٕ سۭتۍ بنیومُت انسان. برابر چھُس بہٕ تہِ یی سونچان. یہ چھُ شاید اوسمُت اکہِ تِژھِ مشیٖنہِ ہُنٛد تصور یُس عام حالتن منٛز معموٗلُک سایز آسہِ ہا تھاوان تہٕ ضروٗرت پینہٕ وِزِ آسہِ ہا امیُک سایز واریاہ زیادٕ بڑان. یہ تہِ چھُ باسان زِ اتھ مشیٖنہِ آسہِ ہا برابر یہِ اندازٕ زِ کر تہٕ کمن حالتن منٛز چھُ سایز بڑاوُن یا کم کرُن. یہ سورُے چھُ باسان
تس سٕنزِ بھوٗت آتما ماجہِ ہٕنٛدِ سۭتۍ مُمکِن اوسمُت. پاپا جی ہاں تُہۍ کیٛاہ چھِو اتھ بارس منٛز ونان؟ ژےٚ ترٛٲوٕم وارٕ وارٕ فِکر تارُن. گۄڈٕ اوس یہِ سٮ۪ٹھاہ بے وقوٗف. پاپا جی اوس نا ویسے سارکا بیٹا مہابھارتس اندر یۄس تفصیل دِنہٕ چھِ آمٕژ تمہِ مُطٲبق چھُ سُہ اوسمُت گٹوت کش تہٕ اہلاوتی ہُنٛد نیٚچُو. دپان تٔمۍ اوس تیٖر اندٲزی ہُنٛد فن پننہِ ماجہِ نِش ہیوٚچھمُت. سُہ چھُ اوسمُت ماتا ادی شکتی ہٕنٛز پوٗزا کران. تٔمۍ چھِ 3 جادویی تیٖر زیٖنمٕتۍ یِمن ہٕنٛدِ مدتہٕ سۭتۍ سُہ سٮ۪ٹھاہ ہۄنرمند اوس بنیومُت. پاپا جی سُہ اوسا ارجُن سٕنٛدِ کھۄتہٕ زیادٕ مٲہِر تیٖر انداز؟ مہابھارتا چھِ یی ونان. دپان ییٚلہِ جنگُک اعلان سپُد تٔمۍ کٔرۍ پنٕنۍ تیٖر جمع تہٕ درٛاو جنگس منٛز شٲمِل گژھنہٕ باپتھ. سُہ اوس پانڈون ہٕنٛدِ نوِ نسلُک بوٚڑ ہیوٗ اولاد مگر تٔمۍ اوس اعلان کوٚرمُت زِ سُہ لڑِ ہارن والٮ۪ن ہٕنٛدِ طرفہٕ چوٗنکہِ تسٕنٛدِس ترکشس اندر ٲسۍ صرف 3 تیٖر. ادٕ تسٕنزِ کتھِ پٮ۪ٹھ کوٚر نہٕ کٲنٛسہِ سنجیدگی سان غور. وٕچھ سا بیٹا شری کرشناہس اوس باربارکِس سٕنٛدِ طاقتُک پتہ. تٔمۍ کوٚر پنُن پان أکِس برہمن سٕنٛدِس روٗپس منٛز پیش تہٕ کوٚرُن باربارک سٕنٛدٮ۪ن کم تعدادس منٛز تیٖرن ٹسنہٕ. دپان باربارکن ووننس در جواب زِ تسُنٛد صرف اکھ تیٖر چھُ اتہِ جمع کرنہٕ آمتٮ۪ن سارنٕے جنگ بازن ختم کرنہٕ باپتھ کٲفی تہٕ سُہ تیٖر اژِ پانے پتہٕ تسٕنٛدِس ترکشس منٛز واپس. دوٚپنس ہرگاہ سُہ 3 تیٖر استعمال کرِ تیٚلہِ گژھِ سورُے سمسار ختم. پاپا جی تِم ٲسیا تیٖر کِنہٕ ایٹم بم؟ ویسا بیٹا یمن تیٖرن ہٕنٛز یۄسہٕ شبیہ چھِ وننہٕ آمٕژ تمہِ کِنۍ چھِ باسان زِ یِم چھِ کیٛاہتام ایٹمی میزایل ہِوۍ ٲسمٕتۍ. مگر شری کرشنا اوس یژھان یہِ سیٚکہٕ کرُن زِ آیا یہِ چھا اصلی باربرک کِنہٕ کانٛہہ بدل. سارکا بیٹا جی پاپا جی. ژےٚ چھے پتہ تٔمۍ کِتھ کٔنۍ زٲنۍ یہِ کتھ؟ کِتھ کٔنۍ؟ تٔمۍ دیُت باربرکس چیلنج زِ سُہ کٔرِن نکھٕ تل کِس پیپل کُلِس سارنٕے پنہٕ ؤتھرن پننہِ تیٖرٕ سۭتۍ زٔدۍ. دپان باربرکن تروو اکھ تیٖر ییٚمہِ سۭتۍ پیپل کُلۍ کٮ۪ن سارنٕے پنہٕ ؤتھرن أکِس برنزس اندر پٔژٕ پار گٔیہِ. دپان پتہٕ لوگ سُہ شری کرشنا ہٕنٛدٮ۪ن کھۄرن نشانہٕ بناونہِ. شری کرشناہن کوٚر کھۄرن کُن نظر تہٕ لوگُس پاے زِ تسٕنٛدِس کھۄرس تل اوس اکھ پنہٕ ؤتھر گوٚمُت تہٕ باربرک اوس تتھ تہِ نشانہٕ بناوان. گوٚو نا تِم تیٖر ٲسۍ نہٕ ایٹم بمٕکۍ پٲٹھۍ کینٛہہ بلکہِ چھِ تِم ٲسمٕتۍ یِمے خیٲلی ایٹمی میزایل ہی یِمن منٛز مصنوعی ذہانت آسہِ ہے. بیٚیہِ چھِ بیٛاکھ کتھ بھگوان کرشن یُس برہمن سٕنٛدِس روٗپس منٛز اوس تٔمۍ ووٚن باربارکس دان دِنہٕ باپتھ. باربارکن ووٚننس ون ژےٚ کُس چیٖز گژھِ. اوکے پتہٕ کیٛاہ گوٚو؟ وٕچھسا بیٹا شری کرشناہن ووٚننس اگر نہٕ سُہ دان ہیٚکہِ دِتھ تیٚلہِ کیٛاہ کرِ سُہ. مگر جوابس منٛز ووٚننس باربارکن زِ کیٛاہ تہِ سپدن سُہ دی نہٕ برہمنس خٲلی اتھو نیرن. پاپا جی تٔمۍ آسن تس تِم 3 تیٖر منٛگمٕتۍ. نہ بیٹا تٔمۍ موٚنگ باربارک سُنٛد کلہٕ. دوٚپنس یہِ روزِ تتھ زمیٖنس پٮ۪ٹھ پوٗزاے باپتھ یتھ پٮ۪ٹھ زن یہِ جنگ لڑنہٕ اوس یِوان. او پاپا جی. تہٕ باربارکس اوس دل سٮ۪ٹھاہ بوٚڑ. تٔمۍ کوٚر یکدم قبوٗل یہِ کینٛژھا تس منٛگنہٕ آو. صرف کوٚرُن اکھ درخاست زِ سُہ گژھِ تھزرٕ پٮ۪ٹھٕ یہِ جنگ پانہٕ تہِ وٕچھِتھ ہٮ۪کُن. دپان بھگوان کرشناہن کوٚر تسُنٛد کلہٕ الگ تہٕ تھووُن نکھے أکِس بٔٹھِس پٮ۪ٹھ. باربارکن وٕچھ یہِ سورُے جنگ تٔتھۍ جایہِ روٗز. وننہٕ چھُ یِوان زِ مٔنٛزۍ مٔنٛزۍ چھُ سُہ اوسمُت کرکہٕ ناد تہِ کران. بے شک چھُ یہِ مہابھارتُک اکھ الگٕے کیریکٹر. امہِ قۄربٲنی ہُنٛد بدلہٕ دیُت تس شری کرشناہن یِتھ کٔنۍ زِ باربارکس آو ینام دِنہٕ زِ تس آیہِ برابر تِتھے کٔنۍ پوٗزا کرنہٕ یِتھ کٔنۍ لُکھ شری کرشناہس کران چھِ. وننہٕ چھُ یِوان یہِ زِ یس کُتھوٗ شام جی مہاراج سٕنٛز پوٗزا یژھِ تہٕ پژھِ کرنہٕ چھےٚ یِوان سُہ چھُ یِہوے باربارک. ییٚمہِ ساتہٕ اکھ الگ کرنہٕ آمُت کلہٕ شور کرِ کرٛٮ۪کہٕ ناد کرِ اسہِ پزِ یہِ مانُن زِ یہِ چھُنہٕ کانٛہہ عام رتھ تہٕ مازٕ سۭتۍ بنیومُت انسان. بنان چھُ یہِ ما آسہِ تِژھِ کُنہِ ذہیٖن مشیٖن ہُنٛد تصوُر یۄس تانہٕ کرنہٕ پتہٕ تہِ کمانڈ یا انپُٹ رٹان آسہِ ہے. بنان چھُ یہِ کلہٕ ما آسہِ کمپیوٗٹرُک CPU یعنی سینٹرل پروسیسنگ یوٗنٹ. ٲخر ؤنِو تۄہہِ تِژھ کانٛہہ کتھا یۄس غور کرنہٕ لایق چھِ. بے شک ہٮ۪کو أسۍ لِکھٲرۍ سٕنٛدِ تصورُک اندازٕ
یمنی لائنن پٹھ کرت. پاپا جی ازکس ایپیسوڈس مز یُس زن یمو ٹیلی ویژنس پہ ہوو نا تتھ مز یم ہاوان ارجن پن زندگی اکس نار علاوس اندر ختم کرنس تیار تکیاز سہ ہیوکمت پن وعدہ پور کرت. تمہ سات جیدرتھ اژان تو کرشنا ارجنس حکم دیوان جیدرتھس مارنک. پاپا جی یہ جیدرتھ وس بیٹا مہابھارت مطابق اوس جیدرتھ سندھو دھرتی ہند بادشاہ تو اوس دشالای ہند خاندار. دشالہ اس کورون ہز کن بین. ام سند مول اوس راز ورداکشتر. امس اوس یہ وردان دن آمت زس اکھا ام سند کل زمینس پہ تراوی ہے تسند کل گھا برندین اندر چھل چھل. ات مہان جنگس دوران اوس ارجن سند نیچو ابھیمنیو اکس فوجی جمٲژ اندر داخل سپدیو یتھ ناو اوس چکرویو. تس اوس جیدرتھن پٔتۍ کِنۍ وار کورمت. یہ وچھت اوس ارجنس سخ خشم گومت تو تم وعدہ کورمت زِ سہ کرِ جیدرتھس قتل نت مارِ پنن پان. پاپا جی ابھیمنیو اوس ارجن سن نیچو اوس نا؟ آ شام تہ ہیوٚتُن واتُن مگر ارجنن ہیوٚک نہٕ جیدرتھن قتل کٔرِتھ. بھگوان کرشنن کوٚر پننہِ طاقتہٕ سۭتۍ آفتاب اوٚبرس تل غٲب. انہِ گٔٹ ہیژن پھٲلٕنۍ. وۄنۍ ہیوٚت ارجنن پنن پان قتل کرنُک سنز کرُن. جیدرتھ اوس گمنڈ سان پکان. تمہِ ساتہٕ آو کرشن بھگوان تو کوٚڑُن آفتاب دوبارٕ شان تہٕ چمک ہیتھ واپس نٲر. اچھا پاپا جی امیُک مطلب آسیا زِ وۄنۍ گوٚو جیدرتھ ختم. وٕچھ بیٹا ارجنن کوٚر اکہِ تیٖرٕ سۭتۍ جیدرتھ سُنٛد کلہٕ جسم نش الگ. اکھتُے دِتُن پننس تیٖرس حکم زِ جیدرتھ سُنٛد کلہٕ گژھِ تسٕنٛدِس مٲلِس راز ودراکشتر سٕنٛدِ کھۄنہِ منٛز پیوٚن یُس زن امہِ ساتہٕ پوٗزا اوس کران. راز ودراکشترن ییٚلہِ پننس نیٚچوِ سُنٛد کلہٕ یِتھ پٲٹھۍ وٕچھ پیوان تس کھوٚت سخ خشم تہٕ سُہ ووٚتھ شرارتہٕ تھوٚد. تِتھُے پیوٚو تسٕنٛزِ کھۄنہِ منٛز جیدرتھ سُنٛد کلہٕ ؤسۍ تہٕ پیوٚو زٔمیٖنس پٮ۪ٹھ. ادٕ یِتھُے جیدرتھ سُنٛد کلہٕ زٔمیٖنس لاریو تسٕنٛدِس مٲلۍ سٕنٛدِس کلس گٔیہِ ہتہٕ وادٕ چھلہٕ. پاپا جی یہ کت کن چھ ممکن؟ رشی بہ وننے ژےٚ شاید چھُ مہابھارتٕکۍ تخلیق کارن جیدرتھ سٕنٛز شبی أکِس تِتھِس روبوٹ سٕنٛدِس روٗپس منٛز پیش کٔرمٕژ یس مصنوعی ذہانت آسہِ ہا یس سٕنٛدِس کلس اندر واریاہ تہِ دھماکہٕ خیز مواد آسن برنہٕ آمٕتۍ یم ہرگاہ پھٹہن تِم ہیکہن پانس أنٛدۍ پٔکۍ موجود سارنٕے جنگ بازن برباد تہٕ چھلہٕ چھلہٕ کٔرِتھ. واو سارکا بیٹا ژےٚ دِژٕتھ زبردست ساینس تفصیل. آخر بینہِ کٔمۍ سٕنٛز چھےٚ یعنی ذہین ریشی سٕنٛز ذہین بینہِ. ریڈیو سائنس سیریل ینہٕ وول پگہہ کس یتھ أزکِس ایپسوڈس منٛز وٕچھو تۄہہِ راماین تہٕ مہابھارتس منٛز کِتھ کٔنۍ چھُ مختلف داستانن منٛز ذہانتُک تصور دِنہٕ آمُت. یمن دلیلن تہٕ داستانن چھُ آز کل کس سائنسی دورس منٛز مصنوعی ذہانت واجنٮ۪ن مشیٖنن سۭتۍ واریاہ ہم آہنگی. ییٚمہِ سیریل کس نٔوِس ایپسوڈس منٛز کرو أسۍ تۄہہِ زان کینٛژن ساینس فکشن کہانین ہٕنٛز یمو منٛز مصنوعی ذہانت بارسس چھےٚ اننہٕ آمٕژ. اس لیے دوستو یہِ نہٕ مٔشِتھ گژھِ بوزُن ریڈیو ساینس سیریل ینہٕ وول پگہہ ییٚمی دۄہ پننس وقتس پٮ۪ٹھ. توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ. آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت. آرٹیفیشل انٹیلیجنس مصنوعی ذہانت. ینہٕ وول پگہہ. ینہٕ وول پگہہ. ریڈیو سائنس سیریل آرٹیفیشل انٹیلیجنس پیشکش وگیان پرسار تہٕ پرسار بھارتی.